بسم الله الرحمن الرحيم. إذن أجب درسيش النسب مگر القسم الثاني دوسرا قسم بات كون وچيس القسم الأول آتمش وچان اس بات گوڑنوك النسب إلى فعيلة وفعيلة أيش وشان نسب دون شو وزن عايش فعيلة تون وزن سبيرت يا فعيلة تون وزن سبيرت يعني المنصوب إليه يا سكون اسم منصوب كرو تساعش فعيلة وزن يا فعيلة وزن وش تاتي يتنش أكتر هيس قدرنا سامجين أگر اسم نمو حنيفة قبيلة جليلة حقيقة طويلة قويمة إكتر وزن سبيرت فعيلة وزن سبيرت اگر اس نمو جوحینا عبیدہ امیمہ خریرہ عیینا نویرہ اس فعیلہ وزن سپٹ او تے مطلب گو فعیلہ اس گڈنک شتائف حمزہ اس فعیلہ وزن سپٹ اس بیاک تائف با اس فعیلہ وزن سپٹ یتن چھ مگر اس کا تے سمجھن اگر مثلا ایونو اس المرأة الحنیفة تم ساچانا اس حنیفہ صفت تن سند یا مرعتن حنیفتن حنیفہ گئی یکرو موحیدہ زین تم ساچی پرن حنیفتن یہ اگر یہ ناو چھ مونس سند تل کیا یہ پرن حنیفتو تو وہ شو تی یزنی کی یم مشان شو تی یمن مشان تی اعراب دیتمت ان کی پت کن گولتا یزن شی تا مربوطا آت سنو مشان تی اعراب کی مثلا اگر یہ حنیفتن چھ تیل چھنی ناو کنش ہند ماننا سند کی تیل چھنی سود حنیفتن موحدہ زینک حنیفتن ٹھیک اگر وہی ماننا سک ناو چھ تیل کیا یہ پرنے تیل یہ تنمین پرنے کی تیل یہ پرنے حنیفتو یہ پر اگر قبیلتن سود قبیل چھ تیل چھنی قبیلتن اگر یہ کنش ماننا سند ناو چھ تیل کیا ونو قبیلتو یہ پر جلیلتن یا جلیلتو اگر ناو چھ کنس ماننس کیا جلیلہ چھ آسان ماننس ناو یہ پھر اگر سدی حقیقتن تل چھ حقیقتن نت اگر یہ حقیقتو اگر یہ ماننس ناو چھ حقیقہ وہ تش تھا انس خیال کہ یعنی اس گولتا چھ ات یا تنوین یا نی یا تنوین ٹھیک وچھ تو تے وہ ایم پت حنیفتن اگر اس چھو لفظی مانا تو تش وچھان اس حنیفہ یا کرو اس ایک سی ڈائریکشن کن آس توے حنیفن من ابراہیم علیہ السلام شمان سا سوس حنیف حنیفن موحد یا کرو اللہ تعالیٰ سوس ایک اس مانا قبیلہ تن چھو تے پتا قبیلہ چھو مانا نی قبیل خاندان جلیلہ تن گو عظیمہ تن مانا توش ونان یا سکو جلیل القدر صحابی جلیل القدر یعنی عظیم القدر یا عز و جل چھتی ونان اللہ تعالیٰ نوس جل یعنی عظم حقیقتن چھ پتا حقیقہ طویلتن چھ پتا مانا قویمتن گو بہترین قد والی یا مستقیمہ درست سود تو مگر اگر ماننا سک ناو چھو قوی ما پیٹ تھاو نوش ماننا سک تل کو قوی ما تو تل چھو تانوین فٹ راون تیو ان میں گوڑ نتی تو ایم پا تیو ارشان جوحینا تو اش قبیل اک ناو جوحینا تب اش صحابی سی ماننا جوحانی جوحینا قبیل سے اس تعلق آس جوحانی مزاینا قبیل سے تات کیا ونا مزانی ایتا پیٹ اوبایدہ تو ناو عبیدتو امیمتن امنک تذگیر پورس پات کن امن ماں تمیک تذگیر پورس امیمتن اگر وہ قبیل اکناو تھاو امیمتو اگر مانس سکناو تھاو تل کیا بین امیمتو ایون میں تے تنوین یا یا نی یا ٹھیک سوچو چن ایتھا ای پیٹ چھو خورائی رتو اگر مانس سناو چھو کنش خورائی رتو
اگر کس کوئر اس نا ہرائرہ تو تسمنو پت یاس گو ابو ہرائرہ تا گویتن وشان چھ اس ہرائرہ تو اگر مان اگر نتی یوزن ہررتن چھ اگر تمیک تذکیر وشو سکیا چھ ہرائرہ تن تل چھ تنوین برابر تے پر اویائی نتو قبیلک ناو نوائرتن اگر نوائرتن گو چھ نار نک تذکیر نارن نوائرتن اگر وہ ناو چھ تیل کیا بن نوائرتو ٹھیک یہ سمجھنا گوڈ نے دماغس مس تھاون یہ اتھ تنوین لاگوا نہ لاگوا تش وچھ بہرحال تنوین ٲستن یا مت ٲستن اتھ وچھ تو تیو وہ کتھ پٲٹھۍ بناون اس اتھ کیا نصب کتھ پٲٹھۍ ٲسۍ دیُن ٹھیک یتن وہ سنیو تی گوڈ تی یتن چھ حنیفتو یا حنیفتن وچھ تو تی حنیفہ اتھ چھ وچھان یا یوس چھ یا حذف کرن نصب دن کے وقت آو یا حذف کرن بے اس پت وچان چھ فعیلہ وزنس پہ چل چھ تو اس زن عین کلمہ چھ نون ات کیا دن فتحہ حنفی قبیلہ ات تہ آو یا حذف کرن نصبک وقت بیٚیہِ یُس یہِ با چھُ یعنی فعیلہ عین کلمہٕ چھُ اتھ باس آو دِنہٕ فتحہ بیٚیہِ گژھِ یاد تھاوُن اگر أسۍ یہِ فعیلہ وزن وَنان چھِ یہِ چھِنہٕ أسۍ وَنان یہِ میٖزانُ صرفی کینٛہہ المیٖزانُ صرفی چھُنہٕ یہِ کینٛہہ تُہۍ رَلٲیِو فا کلمہٕ سۭتۍ فا عین کلمہٕ سۭتۍ عین سُہ چھُو تُہۍ رَلاوان مگر اصلی ییٚلہِ حقیٖقتَس منٛز وٕچھو تَتہِ چھُنہٕ ضروٗری تَتہِ آسہِ تہِ یہِ وٕچھ اَسہِ پَتھ کُن تہِ تصغیٖر وِزِ تہِ گوٚو یِمن دۄن منٛز گٔے یِہے صوٗرت اَمہِ پَتہٕ وٕچھان چھُو تُہۍ یہِ جلیٖلہ اَتھ منٛز چھُو وٕچھان تُہۍ یہِ چھُ مُضعف یعنی اَتھ چھِ لام ییٚتٮ۪ن تہِ لام ییٚتٮ۪ن تہِ تضعیف گٔژھِتھ یَتھ یہِ تضعیف گٔژھِتھ چھِ تَتھ منٛز آو نہٕ یا حذف کرنہٕ کیٚنٛہہ جلیٖلی یُن جلیٖلہ جلیٖلی یُن یِتھٕے پٲٹھۍ چھِ حقیٖقہ اَتھ منٛز تہِ وٕچھان چھِ أسۍ ییٚتٮ۪ن چھِ تضعیٖف کاف ییٚتٮ۪ن تہٕ کاف ییٚتٮ۪ن تہِ ڈبٕل اَتھ اَندر تہِ آو نہٕ یا حذف کرنہٕ کیٚنٛہہ حقیٖقی یُن ٹھیٖک چھا تُہۍ وٕچھ وٕچھُن اَتھ اَندر کیازِ آو نہٕ کرنہٕ اَتھ اَندر کیازِ آو نہٕ یا حذف کرنہٕ تِکیازِ اَگر أسۍ یَتھ بَناوو یَتھ وَزنَس پٮ۪ٹھ تیٚلہِ بَنہِ یَتھ جلالی یُن اَگر أسۍ یَتھ وٕچھو ییٚتٮ۪ن بَناو بہٕ تیٚلہِ بَنہِ یہِ جلالی یُن جلالی یُن یُس یہِ جلالی یُن چھُ ییٚتٮ۪ن تہِ لام ییٚتٮ۪ن تہِ لام یہِ جلالی یُن یہِ چھُ گوٚب پَرُن عربیَس منٛز ہم مخرج زٕ حرف آیہِ ییٚتٮ۪ن لام تہٕ لام جلالی یُن تہِ چھِنہٕ أسۍ یژھان کیٚنٛہہ اس لیے تمہِ سببہٕ آو یاد تھاونہٕ اَتنی جلیٖلی یُن ٹھیٖک چھا تُہۍ گٔے اوٚتُن یہِ کَتھ اَمہِ پَتہٕ وٕچھان چھِ أسۍ اگر أسۍ وٕچھو طویٖلہ یا قویٖمہ اَتھ چھُ وٕچھان تُہۍ عین کلمہٕ یعنی فعیلہ وَزن ییٚلہِ أسۍ رَٹو اَتھ چھُ وٕچھان تُہۍ یہِ حرف اللہ واو اگر اَتھ یہِ وَزن بَناوو تیٚلہِ کیٛاہ بَنہِ تیٚلہِ بَنہِ ہے طویٖلہَس طوالی یُن کیٛاہ بَنہِ ہے طوالی یُن ییٚلہِ طوالی یُن چھُ یُس یہِ طویٖلہ چھُ اَتھ وٕچھ أسۍ ییٚتٮ۪ن واو ییٚتٮ۪ن یہِ حرف اللہ فعیلہ وزنَس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ اَنو اَتھ چھِ عین کلمہٕ جایہِ کیٛاہ حرف اللہ واو اَتھ بَنہِ ہے تیٚلہِ طوالی یُن اگر حنفی یُن طوالی یُن مگر ییٚتٮ۪ن آو واو حرکت وول اور تمہِ برونٛٹھِم یُس زَن حرف چھُ تو اَتھ کیٛاہ چھِ فتحا اَسہِ پیٚیہِ تیٚلہِ یہِ پَلٹاوُن ألفہٕ سۭتۍ ییٚلہِ ألفہٕ سۭتۍ پَلٹاوہون أسۍ تیٚلہِ کیٛاہ بَنہِ طالی یُن مگر اَتھ گوٚو وَر طالی یُن وِز ڈولی ییٚمہِ شَکلہِ نِش واریاہ زیادٕ یُس اَصلی طویٖلہ شَکٕل ٲس
سوی گو وجہ کہ آت تے آو نو یا کھن کھن آتھا تھانا برابر یا آتی ٹھیک چھاو تی گو ہوتا زہ ہم مخرج حرب جلالیون تاعت گو سوار کی یمن دون اس مدعف یم چھ زز گروپ یہ آخ قسم گروپ یہ بیا قسم گروپ یاتھ من شمشان اس تضیب گمز ڈبل ڈبل حرب یاتھ من شمشان جس حرف اللہ ایتن آت ون اس کے آت گیس نت اچیز آت پی کرن پت اعلال چونکہ سو گیس وائر شکل ڈلی تالی یون پر ڈلی طویل پر ڈلی وائر شکل سو چن نچان اس کی گو تیم حساب چھ ایتن مشان طویلی یون گو یاتھ من شو وجہ الگ یا کیا از آل تھاونا ایتی یاتھ من شو وجہ یمن دون مز الگ یا کیا از آل تھاونا ایتی ٹھیک ہوتی پکو یت کن یم سات اس چھو فعیلہ وزن ات چھ برابر ای گسا برابر یم کی پٹ گڈن کن دون من شی یا حذف جوہینہ جوہانیون عبیدہ عبادیون ٹھیک و پکو یہ امیمہ ات چھ وچھان اس تذیب گسیت میم تہ میم خرائرہ ات چھ وچھان تذیب گسیت ات گو سوئی وجہ یس ہوت وجہ چھ تیلی مطلب گو تیلی یا اتھان موجود امیمیون خرائریون ٹھیک یس و یہ چھو یت مز کیا اس تھون اس یا موجود کی مثلا یہ کیا اویائی یہ چھ اویا یہ دیم یا چھو نس حذف کرت یہ کیا اس کور اس حذف تی کیا اس یت مز بنایا طویلہ ات بنایا توا لیون پت وون اس کی واو پی پلٹاون الف سیت یہ بنایا تالیون اس وون شکل ڈج واریا یم نش یم نش زن المنصوب الہی چھ تا تم نش ڈج یت منصوبس واریا شکل اس لیے کور نہ اس تہ چیز کیں اس تھویا موجود مگر اس یہ چھ یت مز یل وچھان چھ اس مثلا نویرا ات یم سات وچھو اس ات بناو ہو اس نوی اچھا امہ پتہ وچھان چھ اس یم زن یم ز کلمہ چھ اویینہ نویرا یتھ مز وچھان چھو تہ یتن یس اس بنایا طویلہ اس طوالی ات ون اس کی چونکہ واو برونٹھ اس دا چھ ات فتحہ اس لیے پی الف سے پلٹاون مگر سہ دورے شکل یم نش اگر وہ نوریون بناو کیا بناو نوریون اتھ پٹھ جوہانیون نوریون یتھ مز اوس واو مگر یتھ مز یس امہ برونٹھم حرف چھ نون ات چھ دمہ اس لیے چھنہ اعلال ضرورت کیں چونکہ اس یہ نوری یون بنو اس جوہانی یون یتن پی نہ اس واوس الف بناون کیں تکیاز امہ برونٹھمس حرفس چھ دمہ یتن اس فتحہ یل نہ اعلالک ضرورت پیو کیں اس لیے یہ نہ یتھ مز تھاونی یا موجود کیں یتھ پٲٹھۍ یتھ مز آیا تھاون ات مز وچھان چھ اس اویائی ات بن اویانی یتھ مز آیا حذف کرن اکی یا یتھ پٲٹھۍ کران ٲسۍ أسۍ ہیٚرِ کِنۍ تِتھے پٲٹھۍ چھِ ییٚتٮ۪ن تہِ وٕچھان یا حذف کرن تِکیازِ امہِ سۭتۍ گوٚو نہٕ اسہِ مُشکِل کینٛہہ امہِ سۭتۍ پیٚو نہٕ اعلال کرُن اتھ کینٛہہ گوٚو ییٚتہِ اگر أسۍ سنو یِمن دۄن یتھ گرُپن منٛز اکھ یُس حمزہ چھُ بیٚیہِ با چھُ یِم زٕ تہٕ یِم زٕ پٔکہِ یتھ منٛز وٕچھ اسہِ کہِ یتھ منٛز چھُ وجہ ہیوٗوٕے تِکیازِ زٕ ہم مخرج حرف چھِ یِکوٹہٕ یِوان اُمامی سُہ چھُ مُشکِل پَرُن گُپ پَرُن سُہ چھُ یتھ منٛز تہِ تہٕ یتھ منٛز تہِ اس لیے وٕچھان چھِ یتھ منٛز آو بناونہٕ یا تھانہٕ موجوٗد دۄنوٕنی منٛز ٹھیٖک گوٚو یتھ تہِ یتھ چھِ رلان قانوٗن یتھ تہِ یتھ چھِ رلان قانوٗن مگر یتھ تہٕ یتھ گٔے ہنا فرق سُہ گوٚو یِہوے کہِ یتھ منٛز اوس چوٗنٛکہِ دمہ حرفس برونٛہہ کَنہِ اتھ منٛز پیٚو اسہِ سیٚودُے تھاوُن اسہِ کوٚر یہِ حذف یا یتھ منٛز اوس نہٕ تہِ چیٖز یتھ منٛز اوس اعلال گژھان یتھ منٛز پیٚو اسہِ یاد تھاوُن موجوٗد ٹھیٖک ییٖژاہ چھِ فرق یِمن دۄن منٛز وٕچھتو تُہۍ بہٕ أسۍ پَرو یہِ سبق اسہِ تَرِ فِکرِ بحثس منٛز کیاہ چھُ یہِ وَنان دَپان البحثُ بحث انظر الی الاسماء الاولی دیکھ پہلے اسمو کی طرف پھر طائفتِ حمزہ طائفے میں وٕچھُن چھُ اسہِ یِمن کُن یِم گۄڈنِکۍ چھِ
المنصوب الیہ تجدها جميعها على وزن فعيلة تو پائے گا ان سب کو فعیلہ وزن پر ٹھیک وَإِذَا تَأَمَّلْتَهَا بَعْدَ النِّسْبَتِ إِلَيْهَا اور جب تو غور کرے گا ان پر ان کی طرف نسبت دینے کے بعد رَأَيْتَ أَنَّ فَعِيلَتَ تو دیکھے گا بے شک فعیلہ فُتِحَتْ عَيْنُهَا فِي الْمِثَالَيْنِ الْأَوَّلَيْنِ فتح دیا گیا ان کے عین کلمے کو پہلی دو مثالوں میں فعیلہ نون شتن عین کلمہ قبیلہ با شتن کیا وچان یہ عین کلمہ ٹھیک چھا تحت دیس فتح یتن حانا قابا ٹھیک وَحُجِفَتْ يَاؤُهَا عِنْدَ النَّسَبِ اور حذف کیا گیا ان کا یا نسب کے وقت اس یا احتمال اس موجود ساو حذف کر وَلَمْ تُحْزَفْ فِي الْأَمْسِلَةِ الْأَرْبَعَةِ التَّالِيَةِ اور نہیں حذف کیا گیا یعنی یا حذف نہیں کیا گیا آگے آنے والی چار مثالوں میں یم چور مثال چھ یمن چور مثال وچھان چھ یا یم چور مثال امن مز آن یا حذف کرنے کی یمن مز یا موجود تھا ٹھیک فما سبب پس کیا سبب ہے وجہ کیا چھ دپان تعمل الاسمین الثالثہ والرابعہ غور کر دو اسموں پر تیسرے اور چوتھے پر کو جلیلہ حقیقہ تجدہما تو پائے گا ان دو کو مضعفین مضعف ہیں یعنی تاتھ مجھے ڈبل ڈبل گمت لام گمت ڈبل قاف گمت ڈبل وَتَأَمَّلْ الْإِسْمَيْنِ الْخَامِسَ وَالسَّادِسَ اور گور کر دو اسموں پر پانچویں پر اور چھٹے پر سکو طویلت قویما تَرَا عَيْنَ كِلَيْهِمَا حَرْفَ إِلَّتٍ تو دیکھے گا ان دو کا عین کلمہ حرف الْإِلَّة ہے واو عین کلمہ فعیلہ وزن سے رلا ہوئی وَحَاذَا هُوَ السَّبَبُ فِي بَقَائِ يَاءِ فَعِيلَةِ اور یہی ہے سبب فعیلہ کے یا کے باقی رکھنے میں وہ احتمال کیا آو کرن یا تھان موجود ان دن نصب نصب دینے کے وقت الہ حاجہ الاسماء الاربع ان چار اسموں کی طرف لَأَنَّنَا لَوْ حَزَفْنَا الْمُزَعَفْ اچھا یہ ہے کہ کتابی کی بدل لکھتا لِأَنَّنَا لَوْ حَزَفْنَا الْمُزَعَفْ اس لئے کہ بے شک ہم اگر حذف کریں گے مضعف کو تو کیا مطلب کو اگر حذف کریں گے یعنی اگر ہم حذف کریں گے مضعف کے یا کو تیش مراد دیں لِأَنَّنَا لَوْ حَزَفْنَا یعنی یا الْمُزَعَفِ مضعف کے یا کو وَقُلْنَا اور ہم کہیں گے جَلَلِيٌ جس میں پھر سمجھو جَلَلِيٌ لَقَانَ اِجْتِمَاءُ الْمِثْلَيْنِ مَعَ الْيَاءِ الْمُشَدَّدَةِ مُسَّكِيلًا تو ہوگا دو ہم جیسوں کا جمع ہونا یا مشددہ کے ساتھ بھاری ہو جائے گا ٹھیک ہے جَلَلِيٌ تاتھ مجھے لام تے لام بے بت یا مشددہ آتھ مجھے گشی گب ٹھیک تاوے تو کیا موجود تبا وَلَوْ حَزَفْنَاهُمَا فِيمَا عَيْنُهُ حَرْفُ عِلَّتٍ اور اگر ہم حذف کریں گے ان کو اس میں جس کا عین کلمہ ہے حرف الاللہ وَقُلْنَا اور ہم کہیں گے تَوَلِيٌ اور ہم کہیں گے تَوَلِي اگر تَوَلِيٌ بنو یعنی اگر یا چھنو اس حد کیا حذف کرے وَقُلْنَا اور ہم کہیں گے تَوَلِي تپا لَحْتَجْنَا یعنی لا احتجنا الى اعلال الواو تو ہم محتاج ہو جائیں گے واو کے اعلال کی طرف ٹھیک اس پہ واو پلٹا ان کے سے الف سے کیا لانها تحرکت اس لیے کہ وہ حرکت والی ہے یعنی واو شحرکت وما قبلها مفتوح اور جو اس سے پہلے والا حرف ہے وہ مفتوح ہے تو آئیتن ٹھیک فقلنا پس ہم کہیں گے تالیون تل کیا بنے تالیون وَحَاذَا يُبْعِدُنَا كَسِيرًا عَنْ سُورَةِ الْمَنْصُوبِ إِلَيْهِ اور یہ ہمیں دور کرتا ہے بہت منصوب الہی کی شکل سے گو ام شکل نش گوئی وریہ دور تل اگر ات پڑ بناؤ ٹھیک تالیون گو تل کیا طویل نش وریہ دور
دپان و اذا تعملت الاسماء الاولى في الطائفه با گو یت مز ونی وجہ ٹھیک دپان اور جب تو غور کرے گا پہلے اسمو پر با طائفہ میں سگو یم رائتہا على وزن فعیلہ تو دیکھے گا ان کو فعیلہ وزن پر جہینہ عبیدہ وَإِذَا رَجَعْتَ إِلَيْهَا بَعْدَ النَّسْبِ نَسَبِ اور جب تو لوٹے گا ان کی طرف نسب دینے کے بعد وَجَدْتَ أَنَّ يَاءَ فُعَيْلَتَ تو پائے گا بے شک فعیلہ کا یا حذفت فی المثالین الاولین حذف کیا گیا ہے پہلی دو مثالوں میں اس بڑی مزوس کما حذفت من فعیلہ جیسے کہ حذف کیا گیا فعیلہ میں یہ تو اس مزید پیٹھ کرنا پاک سیم وجہ یہ وَوَجَدْتَ أَنَّهَا بَقِيَتْ فِي الْمِثَالَيْنِ الثَّالِثِ وَالرَّابِعِ اور تو پائے گا بے شک وہ باقی رہا یعنی یا باقی رہا دو مثالوں میں تیسری اور چوتھی میں آتم ضرورت یا موجود تادگو وجہ ہوئی یہ پٹیت وجہ اس لأنہما مزعفانی اس لئے کہ وہ دو مزعف ہیں یعنی میم تمیم ڈبل رات راش ڈبل کما بقیت جیسے کہ باقی رہا یا فعیلہ فیہما فعیلہ کا یا ان دو میں اس پر یہ فعیلہ حسمت رود یا موجود اس پر یہ روز یہ فعیلہ حسمت یا آئیتن موجود گو ٹھیک ہوتی مگر یہ نون ہے یہ مجھے فارق گسا یہ مجھے پروائی کی یہ مجھے دم آیت بیت میں سرپس آج چند پروائی کی تپا ورائیت انہا حذفت فی المثالین الخامس والسادس اور بے شک وہ اور تو دیکھے گا بے شک وہ یعنی یا حذف کیا گیا ہے دو مثالوں میں پانچویں اور چھٹی میں یتمزا کرنے کی کیا حذف ہی یا ما ان اینا کلیہما اس کے ساتھ کہ بے شک ان دو کا عین کلمہ حرف علت حرف علت ہے تو حرف علت ہو جتی عین کلمہ کیا واو تیتن یا یتی اوستی مگر یتی اوستی مگر ایک کونے سے مسل کی ہیں اس لئے ایک پیوش ایک کور یم دم مہن کور یعنی تھوئی تھے پیٹھ کیا بنون یہ صورت تھا ان موجود یعنی حذف گویا تپا وَهَذَا هُوَ الْمَوْزِعُ الَّذِي يَخْتَلِفُ فِيهِ الْمَنْصُوبُ إِلَى فُعَيْلَهُ اور یہ ہے وہ جگہ جس میں مختلف ہے المنصوب الى فعیلہ منصوب فعیلہ کی طرف والمنصوب الى فعیلہ اور منصوب فعیلہ کی طرف گو یمک منصوب یس چھ بے یمک منصوب چھ امن دون چھ فرق یہ منصوب چھ فعیلہ ہس کن یہ منصوب چھ فعیلہ ہس کن یت مز وچھ یت مز دم یت مز روزی بل یت مز گچھ یا حذف یت مز گچھ یا حذف کی یہ فرق یت تہ یت گروپس تپا و سبب فی ذالک اور سبب اس میں ہے ان یا فعیلہ بقیت بے شک فعیلہ کا یا باقی رہا سو گو یمک رود باقی یا لان حذفها اس لیے کہ اس کا حذف کرنا گرانا یستدعی اعلالا ڈونڈتا ہے اعلال اس پیٹے سے تن وچ یب ادھا ان صورت المنصوب الیہ وہ دور کرتا ہے اس کو منصوب الیہ کی شکل سے منصوب الیہ شکل نش دور کرا اگر سے تھی آکھ ہمو پاتی پیٹ کرو اعلال ویلال کرو ٹھیک چھے تپا اما یا فعیلتا بہرحال فعیلہ کا یا جو ہے یہ سیت منصوب فلا یعدی حذفها الی اعلال پس نہیں ادا کرتا ہے انہیں چلاتا ہے اس کا حذف کرنا اعلال کی طرف یتھ منشن گسان تی چیز کی کیا یتھ منز آئی دمہ یتھ من پینس واوس اعلال کرن کی لئن فاہا مدمومتن اس لئے کہ اس کا فا کلمہ مدمومہ ہے تاچو دمہ ٹھیک چھے یہ اشارت وجہ تپا القوائد قوائد اذا نسب الى اسم على فعیلت جب منصوب کیا جائے اسم کی طرف فعیلہ وزن پر ہو اسم فإن کان مضعفن پس اگر ہو مضعف یسی چھو او معتل العين یا معتل العين یہ حذفت منه التاء حذف کیا جاتا ہے اس سے تا گولتا حذف گسنی تی گسنی ٹھیک ہے لیس غیر اور کچھ بھی نہیں اذا نسب الى اسم على فعيله جب منصوب کیا جائے فعیلہ وزن کے اسم پر اسم کی طرف اس فعیلہ وزن پر ڈائس فَإِن كَانَ مُزَعَفًا پس اگر ہو مُزَعَف او مُعْتَلَّ الْعَيْنِ یا مُعْتَلَّ الْعَيْنِ حُذِفَتْ مِنْهُ تَاءُ حذف کیا جاتا ہے صرف اس سے تا ٹھیک چھا یہ ونی بگ طریق وقات یہ من ونی تا ہی ہوتی وہاں حذف کرنے باقی وہاں تھانے برابر لائسا غیر اس کے سوا کچھ بھی نہیں یا یہ نہ حذف کرنے کی
کمن مز یمن دون مضاف ہستن یا یستن و ان کان صحیح العین اگر وہ صحیح العین ہو سو اگر عین کلمہ اس بالکل صحیح ہے ٹھیک ہے صحیح حرف مثلا نون چھ صحیح حرف لت کی تب با چھ شن حرف لت کی چھ ون بیگ طریق غیر مضاف مضاف نہ ہو حذف ما تا یا فعیلا حذف کیا جاتا ہے تا کے ساتھ فعیلا کا یا بھی ٹھیک ہے گو سو گو یہ قسم وہ فتح الحرف ثانی اور فتح دیا جاتا ہے دوسرے حرف کو گو اس دیم حرف چھ اچھ ما فتح دی کیا اگر تم نون سے سیتن کس رائے تم کیا فتح دی تم پچ بیا قائد اذا نسب الى اسم على فعیلا جب منصوب کیا جائے اس اسم کی طرف جو فعیلا وزن پر ہو سو گو یہ فَإِنْ كَانَ مُزَعَفًا پس اگر ہو مُزَعَف حُزِفَتْ مِنْهُ تَاو حَذِفْ کیا جاتا ہے اس سے تا تاشت حَذِفْ یوان کر لَيْسَ غَيْرُ اور کچھ بھی نہیں اس کے سوا کچھ بھی نہیں یا یوان تھانا موجود یت منز ٹھیک ہے ایک سی منز وَإِنْ لَمْ يَكُنْ مُزَعَفًا اور اگر نہ ہو مُزَعَف حُزِفَ مَعَ تَاِ حَذِفْ کیا جاتا ہے تا کے ساتھ یا او فعیلہ فعیلہ کا یا تل شیوان یہ تکھن تھی یت منز تھی انکھن ٹھیک شاہو تھی تلکن جم ہاشا سمجھ لکھون گوڑنک دپاں یارا بعض الصرفیین خیال کرتے ہیں رائے ہے کچھ صرفیوں کی یعنی صرفی کو کس ییمس صرف سے تعلق آس پہ پاران نصب صرفی بقا یا فعیلہ فعیلہ کے یا کو باقی رکھنا ان دن نصبی نصب دینے کے وقت اذا کانت معطل العین جب معطل العین ہو تم چھ کی شوانا دپاں ییلہ سہ معطل العین آس یتن حرف لت نا یتن تم چھ ونان نسا یس یا چھ تو یا ہسا یہ تھان کیا باقی مس تم مطلب گو اگر اویائی نہ تو ات بنیا اویائنی ات یہ بنان پت شد اویائنیون ٹھیک کی سو سمجھ بند نسا تھا اس یا موجود کما بقیت فی فعیلہ جیسے کہ باقی رہا فعیلہ میں ٹھیک چھ تیل روز جت یہ ہوئی تم یم زن تم صرفی چھ تم علماء چھ صرفک تمن نش تیل روزان یہ تو یہ ہوئی ٹھیک چھ فی فعیلت المعطلت العین جو معطلت العین ہو سو گو یہ فیقول پس کہتا ہے فی اویینا فیقول یا یقال تی بنت فی اویینا تا اویینیون یہ کیا بنیا اویینیون یہ کیا حسب کو اویینیون تم لوگ تل گو یہ تو بھی یہ تل تاتن سین کی سو سمجھتی ٹھیک چھ کوئی شو چھانس یعنی ات پر وچھ اس اپنا زبس متعلق یہ کہتا